اعتقاد چھُس، یِمو آیتو کھۄتہٕ اعلیٰ آیت چھُس بہٕ پننہِ اعتقاد مطابق کران تصور، قل انما انا بشر مثلکم۔ یہِ درٛاو ییٚمہِ دُنیا، اتھ چھا شک کانٛہہ؟ تُہۍ چھِو مختلف، یہِ حظ یہِ ذہن آسہِ تۄہہِ۔ حضوٗرس چھُ خطاب، قد جاءکم من اللہ نور و کتاب مبین، نوٗر تہِ بنوو مےٚ۔ مےٚ ہسا بنوو، لقد جاءکم بصائر من ربکم، یہِ بنوو مےٚ پنٕنۍ بصارت۔ یہِ بنوو مےٚ وما ارسلناک الا رحمتا للعالمین تہِ، یہِ بنوو مےٚ رحمتا للعالمین تہِ۔ مگر مےٚ یُس پانس پانُن کتھ کرٕ بہٕ، یُس مےٚ پانس اعتقاد چھُس، یِمو آیتو کھۄتہٕ اعلیٰ آیت چھُس بہٕ پننہِ اعتقاد مطابق کران تصور، قل انما انا بشر مثلکم۔ کس؟ یۄس پروپیگنڈا چھُ یِوان کرنہٕ، ہے، یہِ چھُ بشر، بہٕ چھُس دپان، بہٕ چھُس نہٕ مانان مےٚ پنُن اعتقاد۔ رحمتا للعالمین چھُ تھوٚد سُہ منصب۔ بہٕ چھُس پنُن اعتقاد سراج المنیر چھُنہٕ تیُتھ۔ مےٚ چھُ پنُن اعتقاد نور و مبین چھُنہٕ تیُتھ۔ مےٚ چھُ پنُن اعتقاد یِمو کھۄتہٕ اعلیٰ آیت چھِ، یِمو کھۄتہٕ اعلیٰ تھزر تہٕ بجر تہٕ رفعت تہٕ عظمت تہٕ شان اگر چھُ حضوٗرس، سُہ چھُس قل انما انا بشر مثلکم۔ قل انما انا بشر مثلکم۔ تہِ کیٛاہ گوٚو؟ تہِ کیٛاہ گوٚو؟ کیٛازِ؟ حضوٗرٕے چھُ بشر، مثال اکھ دِمہٕ زیادٕ گژھنہٕ اَتھ موضوعس کُن۔ حضوٗرٕے چھُ دُنیاہَس منٛز، حضوٗرٕے آو کھالنہٕ آسمانن منٛز، حضوٗرٕے آو کھالنہٕ سدرۃ المنتہاہَس پٮ۪ٹھ۔ اَڑٮ۪ن چھُ عقیٖدٕ اوٚتُے تام، تِمن گوٚو مُبارک تِژٕے تام۔ اَمہِ پتہٕ آو ہیوٚر کھالنہٕ حجابِ کبریاہَس، اَمہِ پتہٕ آو ہیوٚر کھالنہٕ ادنیٰ منیَس، تَمہِ پتہٕ آو ہیوٚر کھالنہٕ فکان قاب قوسین او ادنیٰ، پتہٕ آو یوٗت نزدیٖک کھالنہٕ، پتہٕ آس وننہٕ، کیٛاہ سا؟ التحیات للہ والصلوات والطیبات۔ اللہ، مےٚ وَن تہٕ کھوٚت کُس؟ رحمتا للعالمین ؤنِتھ کھوٚتا؟ مےٚ وَن تہٕ قد جاءکم من اللہ نور و کتاب مبین بنٲیِتھ کوٚر نا اعلان؟ وَن۔ وَن کیٛاہ کوٚرُن اعلان؟ اعلان کوٚرُن، سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصیٰ۔ مےٚ کھوٚر قل انما انا بشر مثلکم، ییٚمِس مےٚ یہِ جامہٕ چھِ دِتمٕتۍ۔ مےٚ کھوٚر سُہ، مےٚ کھوٚر نہٕ رحمت للعالمین، مےٚ کھوٚر نہٕ پنُن قد جاءکم من اللہ نور کینٛہہ۔ مےٚ کھوٚر نہٕ سُہ یُس تۄہہِ ہادی چھُ، مےٚ کھوٚر سُہ ییٚمِس مےٚ دیُت پنُن خطاب، قل انما انا بشر مثلکم۔ ژٕ چھُکھ بشر، ژٕ چھُکھ انسان، ژٕ چھُکھ مےٚ عبادتہٕ خٲطرٕ اوٚنمُت۔ یہِ چھُ أمِس پروٹوکال۔ یِہوٚے بشر ووت مسجد حرام پٮ۪ٹھ عرشِ معلیٰ ہس پٮ۪ٹھ۔ فرق پیٚیا کانٛہہ؟ واپس آیہِ، تٔتھۍ حالتس منٛز آیہِ نا؟ کۭتِس کالس منٛز کوٚرُن؟ رٲژ ہٕنٛدِ أکِس پہرس منٛز۔ گوٚو کُس تہٕ آو کُس؟ ژےٚ تہٕ مےٚ کتہِ ترِ ہا فکرِ رحمت للعالمین؟ ژےٚ تہٕ مےٚ کتہِ ترِ ہا فکرِ نوٗر؟ ییٚتہِ پروردگارس ییٚلہِ عرض کوٚر۔